بخاری مسلم برونٛہہ۔ تُہۍ تُلِو بخاری تہٕ مسلم، اَمہِ پتہٕ پٔرِو کتاب النکاح پٔرِو۔ نبی صلی اللہ علیہ وسلم سٕنٛز ازدوٲجی زندگی وٕچھِو، سکوٗن بری ٲس سۄ سٲرٕے زندگی۔ حضرت عائشہ رضی اللہ عنہا فرماوان، دپان نبی علیہ الصلوۃ والسلام ٲسۍ گرٕ یِوان، پتہٕ ٲسۍ مےٚ دپان، "تھاو سا جاڑوٗ پتھر۔" پتہٕ ٲسۍ یِم پانے حُجرس ڈُبِتھ دِوان۔ سبحان اللہ۔ اگر نہٕ نکاحس منٛز سکوٗن چھُ، یہِ کیٛاہ چھُ؟ سبحان اللہ۔ اُمتٕچ موج کران بیان، مےٚ اوس پانے حُجرس ڈُبِتھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مولانا مبارکی ین تہِ ووٚن پتہٕ، حُجرس ڈوٗنس، نالان شیرنس، گرٕ کامہِ کرنس، قربان لگہاس۔ الفس تہٕ حیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ اُمتٕچ موج فرماوان، مےٚ اوس ڈُوِتھ دِوان حُجرس، حتیٰ کہِ بہٕ ٲسٕس آسان بانہٕ مانجان، پتہٕ اوسُم پانے بانہٕ دِوان مٲنجِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ برادر سٕنٛدِ طرفہٕ، ناکحہ سٕنٛدِ طرفہٕ، مہراز سٕنٛدِ طرفہٕ مہمانانِ گرامی، تِہنٛدۍ والد محترم ڈاکٹر صٲب ییٚتٮ۪ن، تِم واتناوَن پننِس ڈاکٹر صٲبس تام یہِ میسیج۔ یہِ چھِ ازدوٲجی زندگی، یہِ چھُ عائلی نظام یُس اسلامن اَسہِ دیُت۔ مغرب بگڑیو پانہٕ، تِم چھِ آز ودان، دپان سٲنۍ عائلی زندگی، سٲنۍ فیملی زندگی گٔے تباہ تہٕ برباد۔ نہ چھُ مٲلِس ماجہِ عزت، نہ چھُ گرٕ واجنہِ عزت، نہ چھُ بچن کانٛہہ احترام۔ تتہِ چھُ انسان زندٕ لاش بنیومُت۔ انسان چھُ زندٕ لاش۔ مگر اسلامن یُس اَسہِ نظام دیُت، یُس عائلی قوانین دِتۍ اسلامن، یِم فیملی لاز دِتۍ اسلامن، تتھ تحت چھُ مرد چھُ مکلف۔ یہِ آسہِ گرٕ واجنہِ کامہِ منٛز تہِ ساتھ، یہِ آسہِ گرٕ واجنہِ خۄش تہِ تھاوان۔ محمد عربی صلی اللہ علیہ وسلم۔ مےٚ دوٚپ تھوڑا گوٚو ژیر۔ نہ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ محمد عربی صلی اللہ علیہ وسلم ٲسۍ پننِس زوجہس دِوان بانہٕ مٲنجِتھ۔ ییٚتٮ۪ن چھِ أسۍ تقریباً آسو سٲری أسۍ عیال وٲلۍ۔ أسۍ کوٗتاہ گرٕ واجنہِ بانہٕ دِوان مٲنجِتھ؟ یہِ زٔنۍ چھِ حجر لڑکانہِ نِش اللہ تعالیٰ ہن پٲدٕ کٔرمٕژ۔ أمِس چھِ فطرتس منٛز حجر۔ رسول کریمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، أمِس ٲسۍزیو حجرسٕے فٲیدٕ تُلان۔ خۄش ٲسۍزیون تھاوان یہِ پنٕنۍ زٔنۍ۔ ییٚتہِ اگر معموٗلی زَنہِ ووٚن کینٛہہ، مرد دوٚپ، مےٚ برابر دِ أمِس۔ کالہٕ پگاہ چھِ مرد کران فون، مےٚ حظ دِتۍ أکسٕے مجلس منٛز زَنہِ ترٛےٚ طلاق، وۄنۍ کیٛاہ حظ بَنہِ؟ کیٛازِ سا نہ؟ دَپان، ہے، مےٚ نہ حظ برابر دِ أمِس۔ فاروق اعظم رضی اللہ عنہ چھُ شخص اکھ عرض کوٚرُن، مےٚ حظ چھِ شکایت۔ فرمووُس، کٔمِس متعلق؟ دوٚپُن، زَنہِ متعلق، پننہِ گرٕ واجنہِ متعلق۔ اَتہِ ٲس ڈیلیگیشن أنٛدرٕ کَنہِ، یِمن فرمووُکھ، نیٖرِو تُہۍ۔ فرمووُس، وَن کیٛاہ شکایت؟ دوٚپُن، مےٚ نہ حظ تٔمِس سۭتۍ برابر دی، بہٕ دِمَس طلاق۔ فاروق اعظم رضی اللہ عنہ کوٚر دروازٕ بنٛد، پووُن پتھر، دِتنَس چوب۔ حدٕ کھۄتہٕ زیادٕ لوینَس۔ فرموونَس، شخصا، سٲری رشتہٕ چھِنہٕ برابردی پٮ۪ٹھ پکان کینٛہہ۔ اَمہِ پتہٕ سمجھووُن مثالس۔ فرمووُس، ژٕ زن دپکھ پگاہ مےٚ چھَنہٕ وقتہٕ کِس امیر المومنینس سۭتۍ برابردی، تیٚلہِ چھا امیر المومنین تہِ بدلاوُن پگاہ؟ پتہٕ فرمووُس، شخصا، سٲری رشتہٕ چھِنہٕ برابردی پٮ۪ٹھ پکان کینٛہہ، رشتہٕ چھِ پٮ۪وان پکناوٕنۍ۔ أمِس گرٕ واجنہِ منٛز ہیٚکہِ کینٛہہ سم پلس سم ماینس ٲسِتھ۔ یہِ چھُ اَسہِ منٛز۔ بے شک۔ سم پلس سم ماینس پرٛٮ۪تھ أکِس مردس منٛز۔ ییٚتہِ چھُنہٕ مُکمل کٕہٕنۍ۔ ییٚتہِ چھُنہٕ کٕہٕنۍ مُکمل۔ لہذا کٔرِتھ چھُ لایفہِ منٛز ہیٚچھُن کمپرومایز کرُن۔ لایف چھِ یہِ ہیٚچھِنۍ بیلنس کِتھ پٲٹھۍ پکہِ مردس کرٕنۍ۔ بے شک۔ معموٗلی گوٚو زَنہِ نوٗن علاوٕ تہٕ اَتھ پٮ۪ٹھ چھُ مرد تُلان ہنگام۔ معموٗلی گوٚو کورِ کینٛہہ ہیوٚر بۄن بَتَس تہٕ مرد چھُ تُلان ہنگام۔ یِہوٚے چھُ وجہ بنان۔ پتہ چھَنہٕ اَتھ واقعس منٛز کۭژاہ حقیٖقت چھُ، اللہ تعالیٰ چھُ بہتر زانان۔ دَپان کٔشیٖرِ منٛز سوٗزُکھ مہرازَس کانٛگٕر، اَتھ ٲس نہٕ ژالَن لٲگتھٕے، تٔمۍ دوٚپ گرٕ واجنہِ، اَتھ پٮ۪ٹھ تہِ چھُے کھُلا، چانیو گرِکیو کوٚر نہٕ مےٚ عزت کِہیٖنۍ، ژالَن چھَنہٕ کانٛگرِ کِہیٖنۍ۔ یہِ تہِ چھُ بوزنَس منٛز آمُت۔ یِم تہِ چھِ حالات سانہِ کٔشیٖرِ۔ کورٮ۪ن کٔرِو عزت تہٕ احترام۔ ڈاکٹر صٲب، ژےٚ نِیَتھ یہِ کوٗر زٲنِتھ، أمِس کٔرۍزٮ۪ن کورِ ہٕنٛز کَتھ۔ کورِ ہٕنٛدۍ پٲٹھۍ کٔرۍزٮ۪ن ٹرٛیٖٹ۔ مُمکِن چھُ تَتیُک ماحول سمجھنَس منٛز، سُہ ایڈاپٹ کرنَس منٛز لَگہِ أمِس وقت۔ اکھ رٮ۪تھ، زٕ رٮ۪تھ۔ کوٹسُک ماحول چھُ الگ، پُلوامیُک ماحول چھُ الگ، حتیٰ کہِ سٲنۍ ڈایلیکٹ تہِ چھِ الگ۔ تکلم چھُ سون الگ۔ بہٕ چھُس اسلام آبادُک، میون ڈایلیکٹ چھُ الگ۔ بہٕ چھُس شہر وسان، تِمن چھُ کتھ کرنُک طریٖقہٕ حتیٰ کہِ الگ۔ زبان چھِ کٲشِر کُنی اَسہِ، مگر فرق چھِ۔ تِہُنٛد ڈایلیکٹ چھُ الگ، سون ڈایلیکٹ چھُ۔ أسۍ چھِ بارہمولہ گژھان، تِہُنٛد ڈایلیکٹ چھُ الگ، تِہُنٛد کلام کرنُک طریٖقہٕ چھُ الگ۔ الگ۔ ییٚلہِ ڈایلیکٹ اوس، زبان کُنی، ڈایلیکٹ چھُ الگ۔ ادٕ چھَنہٕ کتھے، ماحول کیٛازِ آسہِ نہٕ الگ؟ أکِس گرس منٛز اکھ ماحول، بیٚیِس گرس منٛز بیٛاکھ ماحول۔ یہِ ماحول ایڈاپٹ کرنس منٛز چھُ بچی وقت لگان۔ اکثر چھُ مرد امہِ ساتہٕ پھِسلان۔ اتھ منٛز چھُ بڑٕ محتاط روزُن۔ أمِس گرٕ واجہِ چھُ، أمِس چھُ شفقتُک اتھٕ تھاوُن پٮ۪ٹھ، یِتھ پٲٹھۍ محمد عربی اوس۔ عائشہ، سیٖرت کیٛاہ آسہِ وَنان، أسۍ کۭتیٛاہ بِگڑے أسۍ مُسلمان۔ عائشہ، وَل سا دور کَرو۔ سبحان اللہ۔ رسول برحق صلی اللہ علیہ وسلمس پٮ۪ٹھ ٲسِن سٲنۍ زندگی قربان۔ عائشہ، دور کَرو۔ عقل ہیٚکیٛاہ تصور کٔرِتھ پیغمبر کریم، صلی اللہ علیہ وسلم۔ معراجُک سردار، صلی اللہ۔ انبیاہن ہُنٛد سردار، صلی اللہ۔ اولین و آخرینن ہُنٛد سردار۔ صلی اللہ علیہ وسلم۔ یہِ چھا سہل؟ ییٚمِس رۄبن ووٚن، "انا اعطیناک الکوثر"، شافیع محشر، ساقی کوثر، محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ گرٕ واجنہِ ونان، "تَل سا دور لگاوو، وٕچھو برونٛہہ کُس گژھِ۔" سبحان اللہ۔ زُو ٲسۍ مےٚ فدا، اے محمد صلی اللہ علیہ وسلم۔ دور لگاوو۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، امہِ دۄہ ٲسٕس بہٕ ہلکہٕ۔ بہٕ ٲسٕس ہلکہٕ۔ بہٕ گٔیَس دورِ منٛز برونٛہہ۔ بہٕ چھَس اَسان، بہٕ گٔیَس خۄش۔ فرمٲو عائشہ، اَسان کیٛاہ ٲس؟ مےٚ کوٚر عرض، بہٕ حض گٔیَس دورِ منٛز برونٛہہ یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ نہ حض گٔیوٕ نہٕ مُقابلَس منٛز مےٚ نِش زیٖنِتھ کینٛہہ۔ وۄنۍ گُزریو کٲفی وقت۔ عائشہ رضی اللہ عنہا فرمان، مےٚ گوٚو جسم وۄنۍ باری۔ مُبارک جسم میون گوٚو باری، یہِ گوٚبیو۔ اَکہِ دۄہ چھِ أسۍ سفرس پٮ۪ٹھ پکان، صحابہ چھِ سۭتۍ، صحابن فرمووُکھ، "نیٖرِو سا برونٛہہ کُن۔" صحابہ پٔکۍ سٲری برونٛہہ۔ بہٕ رُکووہس۔ مےٚ کوٚر عرض، "أسۍ کیٛازِ رُکے؟" فرمٲوِم، "عائشہ، دور ہسا کر۔" سبحان اللہ۔ مےٚ کوٚر عرض، صحابہ چھِ سۭتۍ، یہِ نہ حض روزِ نہٕ ٹھیٖک۔ فرمٲوِم، "تِم گٔے برونٛہہ، أسۍ کرو دور۔" عائشہ رضی اللہ تعالیٰ عنہا کران بیان، یہِ ٲس گرٕ واجِنۍ نبض شِناس۔ أمۍ کوٚر عرض، "ٹھیٖک حض چھُ، کرو حض دور۔" دپان، ییٚلہِ دور لٲجِکھ کرٕنۍ، عائشہ رضی اللہ عنہا فرمان، "از گوٚو دورِ منٛز برونٛہہ محمد رسول اللہ۔" ییٚلہِ برونٛہہ گٔے، امہِ پتہٕ اوسُکھ واریاہ زیادٕ تبسم کوٚرُکھ، لبہِ مُبارک ہِلٲوِتھ۔ مےٚ کوٚر عرض، "تُہۍ کیٛازِ اسان؟" فرمٲوِم، "امہِ برونٛہہ زیٖنِتھ دور، از وٲج مےٚ نکھٕ، از زیٖنی رسول کریم۔" یہِ چھِ عٲلی زندگی سۭتۍ، یہِ چھِ فیملی زندگی سۭتۍ، مگر اسہِ آیہِ نہٕ یہِ سمجھی۔ عائشہ فرماوان، بہٕ ٲسٕس آسان منٛزٕ آرامس، نبی علیہ السلام ٲسۍ اورٕ یِوان، پتہٕ ٲسۍ مےٚ رٔنِتھ تہِ دِوان پانے۔ پتہٕ ییٚلہِ رَنان ٲسۍ، غذا ٲسۍ تیار کران، مےٚ ٲسۍ دَپان، "عائشہ، گژھ سا بیدار، یا عائش"، محبتاً، "عائش، یا عائش، قم، کھڑا گژھ۔" بہٕ ٲسٕس گژھان کھڑا، کیٛاہ حض؟ غذا تھووُے شامُک تیار کٔرِتھ رسول اکرم صلی اللہ علیہ وسلم۔ اگر ییٚتہِ مرد یی گرٕ شامن تہٕ زٔنۍ وَنٮ۪س، "مےٚ اوس آرام میانہِ سردارٕ، از کیٛاہ سا چھُ بتہٕ رَننَے، یہِ تہِ روزِ نا اعلیٰ ٹھیٖک؟" ییٚتہِ وٕچھِ محلہٕ تماشہٕ۔ کیٛازِ اَسہِ چھُنہٕ دیٖن سمجھمُت آسان، اَسہِ چھُنہٕ دیٖنٕے فِکرِ۔ اَسہِ چھُنہٕ دیٖنٕے سمجھ آمُت، اَسہِ چھُنہٕ فیملی نظامٕے اسلامُک سمجھ آمُت۔ عائشہ رضی اللہ عنہا فرماوان، نبی علیہ السلام ٲسۍ مےٚ منٛزٕ وَنان، "تَلہٕ سا یَتھ چنہٕ بانَس کَتٮ۪ن لٲگِتھ ژےٚ پَنٕنۍ مُبارک لَب؟" بہٕ ٲسٕس کران عرض، "تُہۍ کیٛاہ کٔرِو؟" رسول کریم صلی اللہ علیہ وسلم ٲسۍ مےٚ فرمان، "ژٕ ہاو۔" بہٕ ٲسٕس ہاوان نِشان، ییٚتٮ۪ن حض لٲگۍ مےٚ مُبارک لَب اَتھ چنہٕ بانَس۔ أتھی اوس پَنٕنۍ لَبہِ مُبارک لاگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ بانہٕ ٲسۍ ترٛیش چٮ۪وان۔ بہٕ ٲسٕس ماز پیٖس منٛزٕ تُلان، پَتہٕ اوسُس تَتھ پَنٕنۍ مُبارک دَنٛد لاگان۔ نبی علیہ السلام ٲسۍ مےٚ فرمان، "وَن سا کَتٮ۪ن لٲگِتھ مُبارک دَنٛد؟" أتھی اوس پَنٕنۍ دَنٛدانہِ مُبارک لاگان محمد رسول اللہ۔ نکاح چھُ باعث سکوٗن، اَمہِ سۭتۍ چھُ زندگی ہُنٛد سکوٗن حٲصِل۔ یہِ گٔے سکوٗنٕچ اَکھ مِثال۔ سکوٗنٕچ بیٛاکھ مِثال، مرد چھُ تھوٚکمُت۔ سکوٗلس پٮ۪ٹھ، دفترس پٮ۪ٹھ، دُکانس پٮ۪ٹھ، باغس پٮ۪ٹھ، زٔمیٖنس پٮ۪ٹھ، یہِ چھُ تھٔکِتھ آمُت دۄہس۔ کلنِکس پٮ۪ٹھ ڈاکٹر صٲب تھٔکِتھ آمُت دۄہس۔ شامن ووت یہِ پنُن گرٕ۔ ییٚلہِ پنُن گرٕ ووت، أمِس چھُ یہِ بچہٕ دوران دوران یِوان کھسان کھۄنہِ منٛز۔ أمِس چھا یہِ دُہٕچ تھکاوٹ باسان؟ یہِ چھُ سکوٗن یہِ نکاح۔ مگر اَسہِ چھُ باسان ساروی کھۄتہٕ بوٚڑ ٹینشن چھُ دُنیاہس منٛز کیٛاہ؟ سُہ گوٚو نکاح۔ ہے، اَسہِ چھُ نکاح سمجھمُت۔ نکاح کٔرِو، أمِس چھُ ترغیب دِوان اسلام۔ نمبر 1، یہِ چھُ باعث تکمیل ایمان۔ نمبر 2، باعث حصول تقوی۔ نمبر 3، باعث سکوٗن۔ نمبر 4 تہٕ ٲخری کتھ، یہِ چھُ رزقس منٛز برکتُک باعث۔ أسۍ چھِنہٕ ییٚتہِ نکاح کران اَمہِ موٗجوٗب دَپان لٔڑکَس روٚٹ نہٕ وُنہِ جاب کِہیٖنۍ۔ کورِ دَپان، "ژےٚ کیٛازِ کوٚرُتھ نہٕ نکاح؟" دَپان، "مےٚ ما آو مُلٲزِم رِشتہٕ ہٮ۪تھٕے وُنہِ تام، بہٕ چھَس پرٛاران۔" نکاح کر، لٔڑکَس آو وَننہٕ، اگر چندٕ چھُے ژھوٚٹ، اَتھ چھُے ژھٔٹۍ، نکاح کر، رزقس منٛز کری وسعت ذات ذوالجلال حضرت شیخ عبدالقادر جیلانی رحمہ اللہ، پیرانِ پیر رحمۃ اللہ علیہ۔ تۄہہِ چھا پتہ کۭتیاہ اولاد ٲسۍ؟ کۭتیاہ ٲسۍ تُہنٛدِ حساب؟ 51۔ 51 نہٕ کینٛہہ، بلکہِ 50 ٲسۍ۔ 50 کِنہٕ 52 بچہٕ ٲسۍ شیخ عبدالقادر۔ رزق دِنہٕ وول ذات ذوالجلال حضرت۔ وما من دابة في الأرض إلا على الله رزقها۔ چندٕ چھُے ژھوٚٹ، نکاح کر، رزقس منٛز کری وسعت ذات ذوالجلال حضرت۔ نکاح کٔرِو رزقہٕ کہِ برکت باپتھ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ آمین۔ چونکہ نمازِ ہُنٛد وقت تہِ ووت، مجلس تہِ کٔر مُختصر۔ اللہ تعالیٰ تھٲیِن سارنٕے محترمن سلامت۔ یِم اورٕ غالباً چھِ اتھ منٛز اکھ صٲب چھِ۔ مےٚ بوٗز پروفیسر تہِ گوٚو مےٚ شاید ناو کرنہٕ۔ پروفیسر صٲب تہِ چھِ برادرِ محترم ڈاکٹر صٲبس۔ اللہ تعالیٰ پوشنٲوِن یِہُنٛد سایہِ، یِمن تھٲیِن خۄش تہٕ خۄشحال۔ روٗد سوال، یُس بحث و تمہیٖد گوٚو نا ابتداہس منٛز، یہِ چھُ ییٚمہِ مجلسہِ ہُنٛد حصہٕ، اتھ منٛز چھُنہٕ ہتک تھاوُن۔ آ، یہِ چھُ ییٚمہِ مجلسہِ ہُنٛد حصہٕ۔ یہِ گوٚو اصل، یہِ گوٚو خٲر انشاءاللہ۔ اتھ منٛز چھُ زیادٕ رٕژر انشاءاللہ۔ ٲخٕر کار گژھِ یاد تھاوُن، دیٖن چھُ زینان پرٛٮ۪تھ ساتہٕ۔ انشاءاللہ۔ قرآن و سنت چھِ غٲلب یِوان پرٛٮ۪تھ ساتہٕ۔ ڈاکٹر صٲبن کوٚر سرنڈر پتہٕ۔ ڈاکٹر صٲبن دوٚپ، تی کرو، یہِ قرآن و سنت چھُ۔ اور اَسہِ چھُ سارنٕے اَتھ برٛونٛہہ کَنہِ سرنڈر۔ انشاءاللہ۔ یہِ کون آسہِ نہٕ مُبشر صٲب کیٛاہ، یہِ کون آسہِ نہٕ دُنیاہُک خبر کُس کعبُک اِمام۔ قرآن و سنتس برٛونٛہہ کَنہِ چھُ سرنڈر پٮ۪وان کرُن۔ اَسہِ چھُ سارنٕے پٮ۪وان کرُن۔ قرآن و سنتن زیوٗن، یعنی سٲنۍ دیٖنن زیوٗن، اَسہِ زیوٗن ساروٕے انشاءاللہ۔ انشاءاللہ۔ رۄب کٔرِنو رٲچھ تہٕ رفاقت سارنٕے۔ اللہ تعالیٰ تھٲیِن یہِ مجلس سٲنِس حقس منٛز قبوٗل۔ اللہ تعالیٰ کٔرِنو پنٕنۍ حفاظت تۄہہِ سارنٕے۔ المختصر، 24 ذی الحجہ 1445 ہجری، 1 جولائی 2024، ژٔنٛدٕروارِ ہُنٛد دۄہ، مسجد شریف کرالہٕ پورہ کاٹسو پہلگام، یہِ چھِ حنفیہ مسجد شریف کاٹسو سرس اندر سپٕز یہِ مجلس نکاح منعقد، یۄس زن وکالتن ٲس۔ سون ناکحہ اوس ڈاکٹر عبدالرؤف کمہار ولد ڈاکٹر محمد اسماعیل کمہار، یِم چھِ ٹٮ۪نٛگہٕ پونا پُلوٲمِس اندر روزان۔ والد صٲب تہِ چھُ ڈاکٹر اور بچہِ تہِ چھُ ڈاکٹر۔ اللہ تعالیٰ کٔرِنکھ حفاظت، بیٚیہِ دِنکھ اللہ تعالیٰ توفیق تاکہِ یِم کَرن سٔرو سٲرسٕے ہیوٗمینٹی۔ اللہ تعالیٰ کٔرِنکھ پنٕنۍ رٲچھ رفاقت۔ یہِ چھِ رٕژ تربیت اور تربیتُک فقدان، اللہ تعالیٰ کٔرِنکھ حفاظت۔ اور سٲنِس ناکحس چھُ وکیٖل محترم محمد عبداللہ کمہار ولد محمد سلطان کمہار، یِم چھِ اونٛتۍ پور پُلوٲمِس اندر روزان۔ شاید واتن رشتہٕ کِنۍ یِم مام، یہِ چھُس بہٕ انداز لگاوان۔ یِم کیٛاہ واتن، عبداللہ صٲب؟ پۄپھوٗ حظ؟ محمد عبداللہ کمہار۔ پۄپھوٗ، یِم واتن رشتہٕ کِنۍ سٲنِس ناکحس پۄپھوٗ۔ اور سٲنِس ولی محترمس چھِ شاہد اول منظور احمد کمہار ولد نور محمد کمہار، یِم چھِ شٲدی مرگ پُلوٲمِس اندر روزان۔ شاہد ثانی چھِ عبدالغنی کمہار ولد عبدالغفور کمہار، یِم چھِ لال چوک پُلوٲمِس اندر روزان۔ یِہُنٛد اَسہِ ناو ہیوٚت، یِم چھا سٲری موٗجوٗد ییٚتہِ؟ الحمدللہ۔ سٲنۍ منکوحہ یۄس زن چھُ عرفِ عامس منٛز ییٚمِس أسۍ مہریٖن ونان، آصفہ بشیر، ڈاکٹر بشیر احمد کمہار، یِم چھِ کاٹسو سرس اندر روزان۔ سانہِ منکوحہ سٕنٛدِ طرفہٕ یِم ولی محترم، تِہنٛدۍ والد محترم بشیر احمد کمہار ولد غلام حسن کمہار، یِم چھِ کاٹسو سرس اندر روزان۔ سٲنِس ولی محترم چھِ شاہد، شاہد اول محمد یوسف کمہار ولد عبدالرزاق کمہار، یِم برارِ آنگن شانگسس اندر روزان، اور شاہد ثانی چھِ ارشد حسین کمہار ولد عبدالاحد کمہار، یِم چھِ ریڈوٕنۍ کۄلگٲمِس اندر روزان۔ یِہُنٛد اَسہِ ناو ہیوٚت، بنفش نفیس چھا سٲری موٗجوٗد؟ الحمدللہ۔ أسۍ کرو گۄڈٕ گُزٲرِش، یِم اَسہِ ولی محترم چھِ منکوحہ سٕنٛدِ طرفہٕ بشیر احمد کمہار ولد غلام حسن کمہار، یِم گژھن کھڑا۔ شاہدن ہٕنٛدِ موجوٗدگی منٛز پرٛژھُن یژھان رۄبہٕ سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ۔ آصفہ بشیر، ڈاکٹر بشیر احمد کمہار، یِم کاٹسو سرس اندر روزان، یِہُنٛد نفس زوجیت تُہنٛدِ ولایت سۭتۍ بخشنہٕ ڈاکٹر عبدالرؤف کمہار ولد ڈاکٹر محمد اسماعیل کمہار، یِم ٹٮ۪نٛگہٕ پونا پُلوٲمِس اندر روزان، بعوض مہر 7 لچھ، 1 لچھ رۄپیہِ نقدی، 6 لچھ بصورت زیورات، یہِ سورُے یِمو وصوٗل موقعس پٮ۪ٹھٕے کوٚر۔ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ الحمدللہ۔ محمد یوسف کمہار، ارشد حسین کمہار، دۄنوَے گژھن کھڑا، یِم زٕ گواہ چھِ۔ تُہۍ چھِو پننِس ولی منکوحس پٮ۪ٹھ گواہ؟ تُہۍ چھِو پننِس ولی منکوحس پٮ۪ٹھ گواہ؟ تُہۍ چھِو پننِس ولی منکوحس پٮ۪ٹھ گواہ؟ الحمدللہ، بِہِو پتہٕ۔ یِم أسۍ وکیٖلِ ناکحہ چھِ، محترم محمد عبداللہ کمہار ولد محمد سلطان کمہار، یِم اونٛتۍ پورس اندر روزان، یِم گژھن کھڑا۔ شاہدن ہٕنٛدِ موجوٗدگی منٛز پرٛژھُن یژھان اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، آصفہ بشیر، ڈاکٹر بشیر احمد کمہار، یِم کاٹسو سرس اندر روزان، یِہُنٛد نفس زوجیت بخشنہٕ ڈاکٹر عبدالرؤف کمہار ولد ڈاکٹر محمد اسماعیل کمہار، یِم ٹٮ۪نٛگہٕ پونا پُلوٲمِس اندر روزان، بعوض مہر 7 لچھ رۄپیہِ، 1 لچھ نقدی، 6 لچھ بصورت زیورات، یُس سورُے وصوٗل کوٚر۔ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ الحمدللہ۔ منظور احمد کمہار، عبدالغنی کمہار، زٕ شاہد، تِم گژھن کھڑا۔ تُہۍ چھِو پننِس وکیٖلِ ناکحس پٮ۪ٹھ گواہ؟ تُہۍ چھِو پننِس وکیٖلِ ناکحس پٮ۪ٹھ گواہ؟ تُہۍ چھِو پننِس وکیٖلِ ناکحس پٮ۪ٹھ گواہ؟ بارک اللہ لک و بارک علیک و جمع بینکما فی خیر۔ بیٚیہِ چھِ یتھ نکاحس پٮ۪ٹھ أسۍ سٲری یِم یتھ مجلس منٛز، أسۍ چھا سٲری گواہ؟ دٔپِو انشاءاللہ۔ الحمدللہ۔ اللہ تعالیٰ کٔرِن خٲر تہٕ برکت یتھ اندر عطا۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے پننِس حفظ و امانس اندر۔ اللہ تعالیٰ کٔرِن اسہِ تہِ پننِس حفظ و امانس اندر جاے۔ رۄب کٔرِن سٲنِس ڈاکٹر صٲبس پنٕنۍ حفاظت۔ اللہ تعالیٰ تھٲیِن سٲنِس أمِس بٲیِس پننِس حفظ و امانس اندر۔ اللہ تعالیٰ کٔرِنس زندگی ہُنٛد سکوٗن عطا، زندگی ہُنٛد اطمینان عطا۔ میانہِ أمِس ہمشیرس کٔرِن اللہ تعالیٰ تٔتھۍ گرس اندر آباد۔ اللہ تعالیٰ کٔرِنکھ سکوٗنٕچ زندگی عطا۔ دیٖن و دُنیا کٔرِنکھ اللہ تعالیٰ آباد۔ باقٕے میانٮ۪ن باین سان، کورسس اندر چھِ پنٕنۍ یار دوس واریاہ، کینٛہہ بچہِ یِم پرنٲومٕتۍ یتھ بستی اندر، کینٛہہ یِمو پرنٲومٕتۍ تہِ ییٚمہِ بستی ہٕنٛدۍ کینٛہہ اُستاد، اللہ تعالیٰ تھٲیِن سارنٕے پننِس حفظ و امانس اندر۔ رٲچھ رفاقت کٔرنو اللہ تعالیٰ سارنٕے۔ اللہ تعالیٰ پوشنٲیِن تۄہہِ بُزرگن ہُنٛد سایہِ۔ مسجد انتظامیہ ہُنٛد، مسجد امام صٲبُن، خطیب صٲبُن، یِم تہِ چھِ، اللہ تعالیٰ کٔرِنکھ پنٕنۍ رٲچھ تہٕ رفاقت۔ یہِ مجلس گٔے تیٚلہِ کامیاب، ییٚلہِ امام صٲبُن اجازت اوس، انتظامیہُک اجازت اوس، رٲچھ رفاقت کٔرنو اللہ تعالیٰ۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب.